یِم زَنہِ مہ کر خراب، یِمن زَنٮ۪ن منٛز کر بے آبرویی کینٛہہ۔ تھوڑا سنبھل، تھوڑا سمجھ۔ أمِس گٔے مُسلمان تہِ ناراض۔ بے عقل۔ اکھ چیٖز، بیٛاکھ چیٖز، بیٛاکھ چیٖز، کیٛازِ یُس یِم کتھ چھُنہ کران، حق چھِ، اتھ چھُ الحق مُرٌّ ولو کان دُرٌّ۔ تٔمِس چھِ رٹٕنۍ پٲزار، تِم لیٚکن ہٕنٛدِس صوٗرتس منٛز رٹیا یا کوڑن ہٕنٛدِس صوٗرتس منٛز رٹیا، لُکن ہٕنٛز تہمت رٹیا، یہِ گوٚو ایجنٹ، یہِ گوٚو فلٲنی سُنٛد پلو، یہِ گوٚو فِستٲنی سُنٛد یہِ، أمِس چھِ یِم کوڑٕ رٹٕنۍ، مگر یہِ چھُ مُرُن، ٹیوٚٹھ۔ پوٚز کیٛاہ چھُ؟ پوٚز کیٛاہ؟ ٹیوٚٹھ۔ اَسہِ چھا باسان پوٚز چھُ ٹیوٚٹھ؟ باسان چھا؟ آ، تہِ ترِ تَمے ساتہٕ فِکرِ، ییٚمہِ ساتہٕ بٲیِس لَرِ آسٮ۪س شہادت تارٕنۍ پَزرٕچ، پَتہٕ تارٮ۪س نہٕ یہِ کینٛہہ۔ تَمہِ ساتہٕ چھُ فِکرِ تران، یہِ چھا ٹیوٚٹھ کِنہٕ موٚدُر۔ ییٚمہِ ساتہٕ فِکرِ آسٮ۪س تارُن، یہِ چھُ جٲیِز تہٕ یہِ چھُ غلط، پَتہٕ آسٮ۪س بُتھِ بِہِتھ وقتُک گامُک کھڑ پٲٹھۍ گُریُک، پَتہٕ ترٮ۪س تٔتھی فِکرِ، پوٚز چھا ٹیوٚٹھ کِنہٕ موٚدُر۔ اَمے ساتہٕ چھِ کَلہٕ ژھٕنان کھڑ۔ میانہِ دوستو بزرگو، اللہ، أمۍ کوٚر أمِس ہٮ۪س کر سا، ہوش کر سا۔ وۄنۍ ییٚلہِ باسیو یہوٗدن نصرانن، امریکہس منٛز چھِ یہوٗدۍ تہِ نصرٲنۍ تہِ، اسرائیلس منٛز چھِ یہوٗدۍ تہٕ نصرٲنۍ تہِ۔ وۄنۍ ییٚلہِ یِمن باسیو ہو ناو، ییٚتہِ چھُ اَکَے کتھ کرن وول، ییٚتہِ چھُ اَکَے کتھ کرن وول، گامس منٛز اشرف مولوی ماجہِ ہُنٛد نیٚچوٗ جمال ٹھُکرُن۔ أمِس کیٛاہ کٔرِو؟ پھُٹرٲیِو زنٛگ۔ باسیو نا وۄنۍ سارنٕے، ییٚتہِ اَکَے کتھ کرن وول، پھُٹرٲیِو زنٛگ۔ مارنٲیِو۔ کٔرِوس حملہٕ عیالس گرٕ۔ لاینٲیِوس گولہِ۔ کیٛازِ یہِ چھُ دپان سکوٗل گوٚژھ آسُن؟ کیٛازِ یہِ چھُ دپان سڑک گٔژھ آسٕنۍ؟ کیٛازِ یہِ چھُ دپان ڈسپنسری گٔژھ آسٕنۍ؟ کیٛازِ یہِ چھُ دپان ہو غریٖبس گوٚژھ چیٚنۍ آسٕنۍ؟ یہِ چھُ دپان بجلی فیٖس گوٚژھ گژھُن أمِس غریٖبس معاف۔ یہِ چھُ ژےٚ دپان آستان گوٚژھ یُن شیرنہٕ۔ یہِ چھُ ژےٚ دپان مٔشیٖد چھُ پوٚر بناوُن۔ یہِ چھُ ژےٚ دپان دارالعلومس منٛز ہیٚچھناووکھ، یِم بناووکھ اِمام۔ بیٛاکھ چھُے ژےٚ یورٕ وۄتھان، یہِ چھُے دَپان، یِم کامہِ ترٛاو سارے ژٕ یہِ کُنَتھ، مےٚ بَن ژٕ غۄلام، مےٚ پَکھ ژٕ پَتہٕ پَتہٕ۔ تٔمِس پَتہٕ پَتہٕ یُس ژےٚ وَنان چھُے، تٔمِس چھُ آسان مقصد کیٛاہ؟ کٲم یی اورٕ VLW، سُہ نِیَس گَرٕ۔ اورٕ یی دی، سُہ نِیہِ کٲم یہِ تہِ نی گَرٕ۔ اورٕ یی بیٛاکھ پٹھوٲرۍ، یہِ گژھِ تٔمِس واتُن گَرٕ۔ توٚریا فِکرِ؟ اورٕ یی TSO food ڈپارٹمنٹُک، یہِ گژھِ تھاوُن أمۍ سٕنٛدے ذٔریعہٕ چیٚنٛج، کٔمِس چھِ تھاوٕنۍ، کٔمِس نہٕ چھِ تھاوٕنۍ۔ مگر یورٕ مُقابلہٕ کرنہِ ییٚلہِ ووت اشرف مولوی بے عقل، یہِ کیٛاہ سا گوٚو بے عقل؟ یہِ چھُ ایجنٹ۔ یا چھُ امریکہُک، نتہٕ چھُ چیٖنُک، تہِ نتہٕ چھُ روٗسُک۔ ہنٛگتہٕ منٛگ کرِ نہٕ یہِ کتھ۔ ہنٛگتہٕ منٛگ کرِ نہٕ یہِ کتھ۔ میانیو دوستو بزرگو، یِہے معاش کٔرٕکھ ایرانس۔ مُسلمانو دوٚپ اکھ چیٖز تہٕ بیٛاکھ چیٖز۔